ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ جی، تُہۍ کٕم چھِو؟ ہے جناب، مےٚ اوس گژھُن مٲہِد کاکنِس دُکانَس تامَتھ۔ مےٚ وَن تہٕ ژٕ، یہِ وَتھ کوٚت چھِ گژھان یَپٲرۍ؟ یَپٲرۍ کوٚت چھِ یہِ وَتھ گژھان؟ اَپٲرۍ واتَکھ ژٕ خالہٕ کاکنِس دُکانَس پٮ۪ٹھ۔ گژھکھٕ؟ ہے، مےٚ اوس اَنُن یہِ گُٹکہٕ پوٗرۍ اَکھ۔ کیٛاہ اوس یہِ اَنُن؟ گُٹکہٕ پوٗرۍ ٲس یہِ اَنٕنۍ۔ دِ تیٚلہِ مےٚ یَتھ، وَلہٕ بہٕ اَنَے اورَے۔ ہتا یارٕ، بہٕ زانتھ ہا ژٕ خبر کَتہِ چھُکھ آمُت۔ یہِ چھُکھا یوٚت زِ کھیٛاہَم اَپٲری یہِ سورُے گُٹکہٕ پُٹکہٕ کھیٛاہَم اورٕ۔ اَدٕ بیٚہہ وۄنۍ یہِ۔ ہتا مانہِ، بہٕ درٛاسَے۔ یَپٲری چھُنہٕ۔ او، ہِنہٕ گُجرٲنۍ چھِ یَتَس بِہِتھ، تَلہ أمِس ہا پرٛژھو۔ ہے، ہے ہِنَے۔ ہے، مےٚ وَن تہٕ، یہِ مٲہِد کاکُن دُکان چھا یَپٲری؟ ہے، مےٚ ٲس بیٖڑی بنڈل اکھ اَنٕنۍ۔ مےٚ اوس اَنُن کُبیر پاکِٹ اکھ اوسُم اَنُن بیٚیہِ۔ اَوٕ حظ، سۄ چھِ یَپٲری۔ بہٕ تہِ درٛایَس ژوٗرِ۔ مےٚ ٲس اَنٕنۍ دو بوتل ناس۔ ہے، کیٛاہ چھَکھ وَنان؟ ژٕ چھَکھا ناس کَران؟ ہے، ناس تہٕ مُشکا چھِ یِوان۔ ہے، تَلہ بیٚہہ ژھۄپہٕ کٔرِتھ، ہے، بیٚہہ دَم کٔرِتھ۔ ہَتو وٕچھ گٲڑۍ کیٛاہ چھِ مےٚ مٲلۍ أنمٕژ، وٕچھ۔ وٕچھ۔ وَلہ پَکھ، ناشتہٕ پوٗرۍ اَنو، وَلہ۔ پَکھ کھَس وۄنۍ۔ ہے، مےٚ ترٛاے بۄن، ہے۔ ہتے مےٚ نہ چھَنہٕ ژےٚ سۭتۍ یُن۔ ہے، مےٚ ترٛاے بۄن، مےٚ نہ چھَنہٕ ژےٚ سۭتۍ یُن۔ ہے، ژےٚ نہ ہیٚرِم بورڈٕے مےٚ چھَنہٕ۔ تَلہ ژٕ کَپٲرۍ ژاکھ؟ تَلہ نٮ۪بر کُن نیر، نٮ۪بر کُن نیر تہٕ۔ ہے، نٮ۪بر، نٮ۪بر نیر تہٕ نٮ۪بر۔ دوٚپمَے درٛایَس۔ ہے، وَلہٕ تہٕ وۄنۍ، وَلہٕ بہٕ پَکَے وۄنۍ یِتھَے پٲٹھۍ، وَلہٕ۔ ہے، کَس تَپٲرۍ آے۔ ہے، کیٛاہ چھِ تَپٲرۍ آے؟ ہے، وَس بہٕ، ہے، وَس کَتہِ کِنہٕ کِہیٖنۍ نہٕ۔ ہاے، وَ درٛاسَے ما۔ تَلَے وَس۔ یہِ نے۔ ہے، نٮ۪بر نیر تہٕ ہے۔ ہاے، بہٕ درٛاسَے ما۔ بیٚیہِ۔ اما، یہِ ما موے اَتہِ؟ أمِس ما گوٚو ہارٹ اَٹیک؟ تَلہ بہٕ دِمَے بیٚیہِ نظر۔ ہے، ہینہٕ گُجرٲے۔ ہے، نٮ۪بر نیر۔ کَتہِ چھِ یہِ؟ ہے، بہٕ چھَس ہُپٲرۍ وَسان گاڑِ تہٕ یَپٲرۍ، تَلہ یَتھ دِمَے لَتہٕ جورا۔ او، کَتہِ چھِ یہِ؟ پھٹہٕ وانٛگنا ہیو۔ ہتا خۄدایو، یَتھ منٛز ہا گٔے ہینہٕ گُجرٲے بنٛد۔ ہتا کیٛاہ کرو، بوزان چھُوا کانٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ ہے، کَتہِ چھَکھ ہے؟ اے ہینہٕ گُجرے، کَتہِ چھَکھ؟ اے یہِ نَے چھَنہٕ نٮ۪برٕ نیران۔ وَلہٕ بہٕ گژھٕ پانَس ہُپٲرۍ نالَس، اَنَے بہٕ ناشتہٕ پوٗرۍ، بیٚیہِ اَنَے بہٕ گولڈن حالَس۔ تَلہ۔ یہِ لوگُن مےٚ باسان۔ مےٚ باسان بہٕ گژھٕ بَسہِ منٛز۔ تۄہہِ کیٛاہ باسان چھُو؟ آ، بس چھِ زبردست۔ تَلہ، یہِ چھا گورمٮ۪نٛٹ بس کِنہٕ کیٛاہ چھِ؟ تَلہ برٛونٛٹھ کُن۔ اے، بہٕ کَپٲرۍ ووتُس اَما؟ اے، یہِ چھِ یِہوٚے گورمٮ۪نٛٹ بس ہِش تَلہ۔ گورمٮ۪نٛٹ بس چھِ برابر یہِ۔ اے، یَتھ کِتھ پٲٹھۍ چھِ کھسان یہِ؟ تَلہ والَس لَتہٕ جورا یہِ۔ اے، پَکہٕ یو۔